الدنيا كي ندعو إلى الله، لننشر الخير في الكون الذي حار، ونرسل العطر من مگر سٲنۍ عزیز چھِ کینٛہہ، بہٕ وَنہٕ نہٕ سٲری، سٲنۍ عزیز چھِ کینٛہہ۔ آز چھُ غالباً، مےٚ چھُنہٕ اَمِچ علمیت کینٛہہ، غالباً چھُ آز میچ آسان چلان فیس بُکن پٮ۪ٹھ وغیرہ۔ یِم چھِ حمامس منٛز نیٖرِتھ یا سبزی منٛز بِہِتھ، یِم چھِ آسان سکور وٕچھان۔ اِہِنٛدِس قیامس چھُیی نہٕ سُہ اجر، یُس اجر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، رمضان زٲنِو غنیمت۔ میانیو عزیزو، رمضان زٲنِو فرصت۔ میانیو شفیقو، رمضان زان ژٕ فرصت کہ ژےٚ اگر پتھ کُن کینٛہہ اترِ گٔمٕتۍ چھی، کرناو مغفرت حضرت اللہ جل شانہ جل ذکرہ۔ یُس یتھ رٮ۪تس اندر تہِ خٲلی درٛاو، یُس یتھ رٮ۪تس اندر تہِ خٲلی درٛاو، تٔمِس ہیوٗ بدنصیب چھُنہٕ کانٛہہ۔ تٔمِس ہیوٗ بدنصیب چھُنہٕ کانٛہہ۔ یتھ سٲرسٕے جماعتس چھُ وٕنکیٚنس سایہ فگن رمضان المبارک۔ أسۍ منٛگو رب کائناتس، رۄبا، یِم تہِ یتھ جماعتس اندر موجود چھِ، یِم تہِ یتھ مسجد شریفس اندر موجود چھِ، یا یِم باقین مساجدن منٛز موجود افراد، رۄبا، سانٮ۪ن تمام پٔتمٮ۪ن گُناہن کر درگُزر۔